السلام علیکم ورحمۃ اللہ۔ أسۍ حظ چھِ ہری سنگھ ہاے سٹریٹ پٮ۪ٹھ یہِ لایِو مناظر ہاوان تۄہہِ۔ یہِ اکھ لیڈی چھےٚ سٲنِس دُکانَس پٮ۪ٹھ یِوان، یہِ حظ چھےٚ ٹاپَس پیر نِوان اکھ، بلوٗ کلر سٹونُک چھُ تَتھ لگٲوِتھ حظ۔ تُہۍ وٕچھِو یہِ ویٖڈیو، اَمہِ برونٛہہ چھےٚ یہِ اکھ ٹاپَس پیر دِوان دٲرِتھ، تہٕ وۄنۍ چھُ یہِ نفر ژھانٛڈان حظ یہِ کوٚت گوٚو۔ یہِ چھےٚ أتھۍ سۭتی بیٛاکھ ٹاپَس پیر تُلان اَتھَس کٮ۪تھ، وارٕ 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 چھےٚ یہِ بَران دٔچھنِس چَندَس منٛز۔ گۄڈٕ چھےٚ یہِ تھاوان واریاہَس کالَس اَتھسٕے کٮ۪تھ، تَمہِ پَتہٕ چھےٚ بَران یہِ چَندَس منٛز حظ۔ اگر أمِس کانٛہہ زانان چھُ، کانٛہہ ہمسایہِ چھُ زانان، سُہ کٔرِن سا سٲنِس نمبرَس پٮ۪ٹھ کانٹیکٹ۔ سون نمبر چھُ 7889553437، 7889553437۔ یا اگر یہِ کانٛہہ کٲنٛسہِ جُویلر بٲیِس نِش چھےٚ کٕننہِ یژھان یہِ ٹاپَس پیر، بلوٗ کلرُک سٹون چھُ، سُہ تہِ کٔرِن سا یَتھ سٲنِس نمبرَس پٮ۪ٹھ کانٹیکٹ جلد سے جلد، یا أمِس مُتعلِق یی پَتہٕ کاروٲیی کینٛہہ کرنہٕ۔ باقٕے والسلام۔